میرے بچے السلام علیکم، اس کا نام ہم شیخ ٹیچر گورنمنٹ بوائز مڈل اسکول کرمہورا زون کلاس سکس سبجیکٹ جنرل سائنس ٹاپک باڈی موومینٹس سانہِ جسمٕکۍ حرکات سکنار تۄہہِ چھو گۄڈے پتہ سٲنِس جسمس چھِ واریاہ دان یِمو منٛز اکھ اہم دان چھُ اکھ اہم آرگن چھُ اکھ باڈی پاٹ دیٹ اِز بیک بون یُس زن شروع چھُ گژھان ریٚکن پٮ۪ٹھ کلس تانۍ چھُ گژھان یہِ شروع اِٹ اِز میڈ اپ آف مینی bones and keeps our body erect. Backbone یُس زَن چھُ یہِ چھُ سٲنِس جِسمَس تھاوان کھڑا. یہِ چھُ اَتھ سۭتۍ چھِ واریاہ باقٕے أڈجہِ ایٹیچ آسان کٔرِتھ. بیک بون یہِ چھُ بَڑٕ اَہم. خۄدا نہٕ خاصا اگر اَتھ کیٚنٛہہ دَدار ووت ییٚتٮ۪ن اِنسان سُہ ہیٚکہِ پیریلس گٔژھِتھ، سُہ ہیٚکہِ نہٕ اورٕ یورٕ پٔکتھٕے کِہیٖنۍ تہٕ ہمیشہٕ گژھِ سُہ لاعلاج. یِتھَے کٔنۍ سٲنِس اَتھ جِسمَس منٛز یُس یہِ موومینٹ منٛز اَتھ منٛز چھِ ذِمہٕ دار اَسہِ چھِ آسان جویِنٛٹ. جویِنٛٹ گوٚو سُہ جاے ییٚتٮ۪تھ زٔن أڈجَن واٹھ آسہِ. یِتھ کٔنۍ تُہۍ نلکہٕ پایپہِ چھِ وٕچھان تَتھ چھِ أسۍ سیٚکٹَس سۭتۍ جوڑ دِوان، کُنہِ جایہِ ایلبو لاگان، کُنہِ جایہِ ٹی لاگان. سیم چھِ آسان یَتھ کہِ سانٮ۪ن أڈجَن منٛز تہِ. یِمَن منٛز یِم تہِ زٕ أڈجہِ رَلان تَتھ چھِ وَنان جویِنٛٹ. تہٕ یِمو جویِنٛٹو منٛز چھُ اَکھ اَہم جویِنٛٹ، سُہ گوٚو بال اینٛڈ سیکَنٛڈ جویِنٛٹ. یہِ کِتھ چھِ آسان؟ بال اینٛڈ سیکَنٛڈ جویِنٛٹ. بال اینٛڈ سیکَنٛڈ جویِنٛٹ یَتھ أسۍ کٲشِر پٲٹھۍ چھِ اَتھ وَنان سٲنۍ أسۍ ییٚتٮ۪ن یَتھ ژورٕ بنٛد ییٚتٮ۪ن یہِ چھُ آسان اَکھ أڈِج بیٚیِس أڈجہِ منٛز پھٔسِتھ. یہِ راوُنٛڈ شیپ پٮ۪ٹھ چھِ آسان اینٛڈ آف بون فِٹ اِن ٹُو دَ کیوِٹی آف دَ اَدَر بون. کیوِٹی آف اَدَر بون اینٛڈ ایلاوٕز موٗمینٛٹ اِن آل ڈایریکشنٕز. یہِ چھُ ژۄپٲرۍ دِوان ڈایریکشن ییٚتٮ۪ن. بال اینٛڈ سیکَنٛڈ جویِنٛٹَس منٛز چھِ یہِ شرط تَمام ڈایریکشَن منٛز اِنسانَس یہِ دِوان یہِ موٗمینٛٹ کَرنہٕ. سَچ جویِنٛٹ یُس زَن چھِ آسان تَتھ چھِ أسۍ وَنان بال اینٛڈ سیکَنٛڈ جویِنٛٹ. بال اینٛڈ یُس زَن سٲنِس تھایَس ییٚتٮ۪ن زَن پٔتۍ کِنۍ ریٚکَمَس تہِ چھِ آسان زَنٛگَن دۄن منٛز ییٚتٮ۪ن یہِ زَن زَنٛگہٕ شروٗع چھِ اَسہِ گژھان یِم جایَن دٔچھنہِ زَنٛگہِ ہَن یا کھوٚر زَنٛگہِ ہَن. یِم چھِ زٕ بال اینٛڈ سیکَنٛڈ جویِنٛٹ اَتٮ۪تھ. بیٛاکھ چھِ سُہ گوٚو بیٛاکھ پَٹَن بِرٛسلٕز. Bristles. Hair-like structures are called bristles. Cartilage. C-A-R-T-I-L-A-G-E. Additional parts of the skeleton not as hard as bones. سٲنِس یَتھ أسۍ أڈجہِ کرٛنٛزَس یِم زَن اَتھ باقٕے تان جِڑٕ چھِ، مگر ییٖتیٛاہ نہٕ تِم گژھن ییٖتیٛاہ دٔڑۍ أسۍ چھِنہٕ آسان تِم مضبوٗط کیٚنٛہہ، ییٖژاہ أڈجہِ چھِ آسان ییٚتٮ۪ن. اینٛڈ کین بی بینٛٹ اینٛڈ فارمٕز لیٲرٕز بِٹویٖن اینی ٹوٗ بونٕز. تِم چھِ ہٮ۪کان ہول تہِ گٔژھِتھ کاٹلی. تِم چھِ بَناوان دۄن أڈجَن منٛز اَکھ تَتھ تہِ ییٚتٮ۪ن اِز ٹٔرمٕڈ اِز تِمنٕے چھِ أسۍ وَنان کاٹلیج. ہِنٛگ جویِنٛٹ وٕنہِ وَنے مےٚ تۄہہِ ییٚتٮ۪ن بال اینٛڈ سنٛگ جویِنٛٹ. جویِنٛٹ گوٚو قبضہٕ، یِتھ پٲٹھۍ أسۍ دٲر چھِ تھاوان تَتھ چھِ سُہ قبضہٕ لاگان ییٚتٮ۪ن. یِتھَے پٲٹھۍ بیٛاکھ ہِنٛگ جویِنٛٹ بِلکُل قبضہٕ پٲٹھۍ آسان ییٚتٮ۪ن. ہِنٛگ جویِنٛٹ ییٚتٮ۪ن یہِ چھُ وۄنۍ تہِ یہِ شیٚتَن نارِ نِش ییٚتٮ۪ن. یِمَن ہٮ۪کو أسۍ پَتھ کُن نِتھ ییٚتٮ۪ن. اگر أسۍ پَتھ کُن نِمو یا زنٛگ چھِ أسۍ ییٚتٮ۪ن ہٮ۪کان أسۍ شیٖرِتھ ؤٹِتھ چھِ ہٮ۪کان زنٛگ. اگر أسۍ برٛونٛہہ کُن پھیرون پَتہٕ پھیرون بیٚیہِ برٛونٛٹھ ییٚتٮ۪ن تیٖژ اَکھ ہَتھ شیٖتھ ڈِگری ہیٚکہِ سٲنۍ زنٛگ پھیٖرِتھ. تَمہِ علاوٕ ہیٚکہِ یہِ گٔژھِتھ کیٚنٛہہ تیٚلہِ پھٕٹہِ یہِ أکِس. تَتھ چھِ وَنان تِم أسۍ ہِنٛگ جویِنٛٹ. ایلاوٕز آنلی بیک اینٛڈ فورتھ موٗمینٛٹ. یہِ چھُ پَتھ کُن برٛونٛہہ کُن ہٮ۪کان أسۍ ییٚمہِ سۭتۍ حرکت کٔرِتھ. مِثالے ایلبوز سٲنِس کھۄنوَٹَس نِش چھِ اِتنے ہِنٛگ جویِنٛٹ. کیٛاہ سا چھِ وَنان ہِنٛگ جویِنٛٹ کیٛاہ چھِ وَنان ہِنٛگ جویِنٛٹ. یِتھ پٲٹھۍ دروازَس چھِ آسان قبضہٕ لٲگِتھ سُہ چھُ تَتھ أسۍ ہٮ۪کان تھٲیِتھ ترٛٲیِتھ. اَگر أسۍ زیادٕ پَتھ کُن نِمو سُہ ہیٚکہِ پھٕٹِتھ. تہٕ بیٛاکھ اَکھ ٹٔرٕم تھٲیِو تُہۍ وٕنہِ یاد ییٚتٮ۪ن گوٚو یُس یہِ اِنسان سُنٛد کرٛنٛز چھُ أتھۍ سۭتۍ چھِ آسان یِمَن منٛز چھُ اَکھ اَہم بون یُس زَن تۄہہِ تھوٚو ناو بیک بون ییٚتٮ۪ن. تہٕ اَتھ بیک بونَس سۭتۍ چھِ تَمام باقٕے أڈجہِ آسان رٔلِتھ. یہِ چھِ واریاہَن أڈجَن ہٕنٛز آسان بَنیمٕتۍ. تہٕ اَتھ اِنسان سٕنٛز موٗمینٛٹَس منٛز چھِ خاص کٔرِتھ یِم جویِنٛٹ کَران چھِ بَڑٕ اَہم رول اَدا. أڑۍ گٔے ہِنٛگ جویِنٛٹ یا تۄہہِ وٕچھِو یہِ بال اینٛڈ سیکَنٛڈ جویِنٛٹ. تہٕ یہِ گژھِ تھاوُن یاد. تہٕ
حظ کرو أسۍ یُتُے پگہہ پاورٕ بیٚیہِ پانَس تانۍ.